اَسَلامُ علیکُم. اُمید چھَس کَران پَروَردِگار سٕنٛدِ فضل کَرمہٕ سۭتۍ ٲسِو تُہۍ سٲری ٹھیٖک پٲٹھۍ. آز ہاوو بہٕ تۄہہِ وازوانَس منٛز کِتھ کٔنۍ چھِ رِستہٕ بَناوان. یہِ ویٖڈیو چھُ مےٚ وازَن ہٕنٛدۍ مَدتہٕ سۭتۍ بَنومُت. رِستہٕ چھِ وازوانٕچ اَکھ اَہم گردِش تہٕ ییٚمہِ بغٲر وازوان چھُنہٕ مُکمل کیٚنٛہہ. تہٕ پٔکِو شروٗع کَرو یہِ بَناوُن. ساروی گۄڈنٮ۪تھ چھُ یِمو ماز نیُمُت یُس یِم دَگَن تہٕ یہِ چھُ یِمو أڑجو روٚستُے ماز اِستعمال کوٚرمُت ییٚمہِ خٲطرٕ. یَتھ ہیٚکِو تُہۍ وٕچھِتھ کہِ یہِ چھِ أڑجو روٚستُے تہٕ بیٚیہِ چھِ اَتھ تھوڑا چَرٕب تہِ. وازوانَس منٛز چھُ ماز یِوان ماز کَنہِ پٮ۪ٹھ دَگنہٕ. یَتھ ہیٚکِو تُہۍ وٕچھِتھ تہٕ بیٚیہِ چھِ یِم گوشوارِ سۭتۍ دَگان یِتھ کٔنۍ تُہۍ یَتھ ویٖڈیوَس منٛز ہیٚکِو وٕچھِتھ. تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ کہِ کِتھ کٔنۍ چھِ یِم اَکہِ اَکہِ پھَلہِ دَگان. گۄڈنٮ۪تھ کَرِ یہِ اَکھ پیٖس کَرِ یہِ اَصٕل پٲٹھۍ دَگہِ اَصٕل پٲٹھۍ تہٕ تَمہِ پَتہٕ ترٛایَس وارٕ وارٕ باقٕے ہَن. یَتھ ہیٚکِو تُہۍ وٕچھِتھ یہِ چھِ بَڑٕ محنتٕچ کٲم تہٕ وٕنیُک تانۍ وازوانَس منٛز چھِ یِوان ہمیشہِ یِتھَے کٔنۍ دَگنہٕ. یَتھ ہیٚکِو وٕچھِتھ کِتھ کٔنۍ چھِ یِم یہِ دَگان تہٕ بیٚیہِ ترٛاوُن یِم اَتھ کیٚنٛہہ مَصالہٕ. مَصالَن منٛز چھِ نوٗن تہٕ بیٚیہِ ترٛاونَس زیُر تہٕ بٕڑٲل پاوڈَر. تہٕ سُہ ہاوو بہٕ تۄہہِ. یَتھ ہیٚکِو تُہۍ وٕچھِتھ کہِ یِم چھِ دَگان دَگان روزان یہِ. تہٕ تَمہِ پَتہٕ ترٛووہَس نوٗن تہٕ دِنَس بیٚیہِ دَگ تہٕ روزَن دَگان. تہٕ تَمہِ پَتہٕ چھِ ترٛاوان اَتھ یِم چَرٕب. چَرٕب چھِ یِوان خاص کَر اَتھ اِستعمال کَرنہٕ. تَمہِ سۭتۍ چھِ یہِ روزان نَرم. تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ کہِ یِمو چھُ بوٚڑ اَکھ چَربٕچ یہِ ترٛووُکھ کھٔنٛڈ اَتھ. تہٕ تَمہِ پَتہٕ ترٛووہَس زیُر تہٕ بیٚیہِ بٕڑٲل پاوڈَر. یَتھ ہیٚکِو تُہۍ وٕچھِتھ تہٕ یِتہِ رَلاوَن یِم اَتھ اَصٕل سۭتۍ تہٕ روزنَس دَگ دَگ دِوان. تہٕ چَربہٕ سۭتۍ چھِ اَتھ ہَنان یہِ تُہۍ ہیٚکِو وٕچھِتھ کہِ یہِ چھِ تھوڑا لایٹ کَلَر گژھان یہِ چھِ چَربہٕ سۭتی. تہٕ بیٚیہِ چھِ پنٛنِس اَتھَس تھوڑا اوٚدُر روزان کَران تہٕ تَمہِ سۭتۍ چھُنہٕ یہِ ماز گژھان خۄشِک کیٚنٛہہ. تہٕ یہِ چھِ یِمَن سَہل گژھان دَگ تہِ دِنۍ اَتھ. یَتھ ہیٚکِو تُہۍ وٕچھِتھ تہٕ یہِ چھِ کَنٹِنیوٗوَس روزان یِم اَتھ دَگ دَگ دِوان یوٚتانۍ یہِ پوٗرٕ اَصٕل پٲٹھۍ نَرم گژھِ. تہٕ بیٚیہِ چھِ یِم اگر کیٚنٛہہ رَگ یا کیٚنٛہہ آسہِ سُہ چھِ یِم کَڑان. یَتھ ہیٚکِو تُہۍ وٕچھِتھ پوٗرٕ یُتھُے یہِ نَرم گژھِ تہٕ تَمہِ پَتہٕ تھاوَن یِم اَتھ کیٚنٛہہ ٹایمَس فِرٛجَس منٛز. یہِ یی لگ بگ أڑِس گَنٹَس تانۍ فِرٛجَس منٛز تھاونہٕ. یَتھ ہیٚکِو تُہۍ وٕچھِتھ تہٕ پٮ۪ٹھٕ تھووُکھ اَتھ آبہٕ سۭتۍ تھوڑا سرٛیٚہ ہیوٗ کوٚرہَس تہٕ تَمہِ پَتہٕ تھاوَن یہِ فِرٛجَس منٛز. اوٚتانۍ ہاوو بہٕ تۄہہِ یہِ گرٛیوی کِتھ کٔنۍ چھِ بَناوان. تَتھ منٛز چھُ یِمو مازرَس أکِس تِکچہِ وارِ منٛز نِمُت تہٕ تَتھ منٛز ترٛٲیِکھ زٕ مَرژٕوانٛگَن چَمچہِ, زٕ لیٚدرِ چَمچہِ, بیٚیہِ ترٛاونَس زیُر, بیٚیہِ سَبٕز ٲل, بیٚیہِ دالچیٖن کَلَم تہٕ بیٚیہِ ترٛاونَس تیٖل, بیٚیہِ رۄنٛگ, بٲدیان پاوڈَر, سَبٕز ٲل, دالچیٖن تہٕ تَمہِ پَتہٕ ترٛاونَس تیٖل تہٕ کھالَن یہِ وُرِ پٮ۪ٹھ تہٕ دِنۍ اَتھ کیٚنٛہہ ٹایمَس گرٛٮ۪کنہٕ. تہٕ وۄنۍ ہاوو بہٕ تۄہہِ تیٖل تہٕ مَرژٕوانٛگَن یہِ مِکسچَر کِتھ کٔنۍ چھِ بَناوان. یِمو چھِ لگ بگ اَکھ لیٖٹَر تیٖل گَرم کوٚرمُت تہٕ اَتھ منٛز ترٛووُکھ یِمو اَدرَک تہٕ بیٚیہِ رُہُن پیسٹ. یَتھ ہیٚکِو تُہۍ وٕچھِتھ کہِ ویٖڈیو چھُ وازنہِ ہِنٛدۍ مَدتہٕ سۭتۍ آمُت بَناونہٕ. تہٕ یِم کَرَن یہِ اَصٕل پٲٹھۍ تَلَن اَتھ منٛز تہٕ تَمہِ پَتہٕ والُن اَتھ وُرِ پٮ۪ٹھ بۄن تہٕ ترٛاونَس مَرژٕوانٛگَن. أکِس لیٖٹَر یعنی کہِ أکِس کِلوٗ تیٖلَس چھُ یِمو لگ بگ 250 گرٛام مَرژٕوانٛگَن ترٲومٕتۍ پیٖسِتھ مَرژٕوانٛگَن تہٕ بیٚیہِ ترٛاونَس آب 2-3 چَمچہِ تاکہِ مَرژٕوانٛگَن دَزِ نہٕ کیٚنٛہہ. تہٕ وٕنکٮ۪نَس چھُ یِمو یہِ وُرِ نِش بۄن وولمُت تہٕ تَمہِ پَتہٕ دِنَس کھَلَن تہٕ کھالنَس وُرِ پٮ۪ٹھ واپَس بیٚیہِ تہٕ بیٚیہِ ترٛاونَس کیٚنٛہہ مَصالہٕ, سَبٕز ٲل, بٕڑٲل, دالچیٖن تہٕ بیٚیہِ رۄنٛگ تہٕ گرٛٮ۪کناونَس واریاہَس ٹایمَس, لگ بگ 5-10 مِنٹَن. تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ اَتھ کیُتھ رنٛگ چھُ نیران. تہٕ تَمہِ پَتہٕ والُن اَتھ وُرِ پٮ۪ٹھ بۄن تہٕ بیٚیہِ ترٛاونَس پَتہٕ زعفران. زعفران چھُ یِمو آبَس منٛز تھوٚمُت ترٛٲوِتھ تہٕ یہِ چھُ یِوان سارنٕے وۄزٕلۍ گردِشَن پٮ۪ٹھٕ ترٛاونہٕ. تہٕ وۄنۍ أڑِس گَنٹَس لگ بگ فِرٛجَس منٛز آسنہٕ پَتہٕ کوٚڑُکھ یہِ نٮ۪بَر تہٕ ترٛووُہَس ٹھوٗل. تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ کِتھ کٔنۍ چھِ یِم وارٕ وارٕ اَتھ رَلاوان تہٕ تَمہِ پَتہٕ دَگنَس بیٚیہِ اَصٕل پٲٹھۍ. یَتھ ہیٚکِو تُہۍ وٕچھِتھ یہِ رَلاوان گۄڈنٮ۪تھ یِم یہِ ٹھوٗل اَتھ واریاہ اَصٕل پٲٹھۍ, یہِ گژھِ سٲرسٕے اَصٕل پٲٹھۍ رٔلِتھ.
یَتھ چھُ واریاہ ٹایم تہِ لَگان تہٕ مگر یہِ چھُ پوٗرٕ آسان اَصٕل پٲٹھۍ نَرم کَرُن تہٕ تمہِ پَتہٕ بَناوان یِم اَتھ رِستہٕ تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ یِمو چھُ اَکھ تَختُک اِستعمال کوٚرمُت ہَچوٗ تَختُک گۄڈنٮ۪تھ چھِ یِم اَتھ تَتھ پٮ۪ٹھ تھوڑا شیپ ہِش دِوان تہٕ تمہِ پَتہٕ اَتھَس منٛز تُلِتھ گول بَناوان یِتھ کٔنۍ تہِ تُہۍ ہیٚکِو وٕچھِتھ یِتھ کٔنۍ بَناوان گول گول رِستہٕ یوٗتاہ رِستہٕ چھُ بَناوُن تہٕ تیُتُے سایز یَتھ ہیٚکِو تُہۍ وٕچھِتھ تہٕ تمہِ پَتہٕ ترٛاوان اَتھ تھاوان یِم اَتھ آبَس منٛز وَزوُن یوٚتانۍ یِم سٲری گژھن تَیار تہٕ تمہِ پَتہٕ یوٚتانۍ ترٛاوان یِم اَتھ تَتھ آبَس منٛز یُس گرٛٮ۪کان اوس یَتھ منٛز یِمو مَصالہٕ ٲسۍ ترٲمٕتۍ یَتھ ہیٚکِو تُہۍ وٕچھِتھ شُرۍ پٮ۪ٹھ تہٕ ترٛاوان یِم اَتھٕے منٛز تہٕ گرٛٮ۪کناونَس اَتھ چھِ لگ بگ یِم اوٚڑ گٲنٛٹہٕ یا دوٗن گَنٹہٕ دِوان یوٚتانۍ یِم رِستہٕ تہِ گژھن نَرم یِمَن تہِ اَژِ مَزٕ ییٚمہِ مَصالُک تہٕ بیٚیہِ نَرم تہِ گژھن تہٕ تمہِ پَتہٕ ترٛاوان أتھۍ اَتھ یِم پرٛان پرٛان چھِ یِم گۄڈنٮ۪تھ تَلان پَتہٕ دَگان یا گرٛایِنٛڈ کَران یَتھ ہیٚکِو تُہۍ وٕچھِتھ یہِ چھُ پرٛانُک پیسٹ تہٕ یہِ چھُ اَہم آسان پرٛٮ۪تھ کُنہِ گردِش خٲطرٕ وازوانَس منٛز تہٕ بیٚیہِ چھِ مٔنٛزۍ وٕچھان اَتھ نوٗن وٕچھنَس نوٗن چھُسا ٹھیٖک تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ ترٛووُکھ اَتھ پرٛان پرٛانُک بوٚڑ اَکھ کاشو چھُ ترٛاوان یِم اَتھ تہٕ دِن اَتھ گرٛٮ۪کنہٕ تُہۍ وٕچھِتھ کہِ یِم کِتھ گٔے تَیار یہِ چھِ وازوانَس منٛز اَکھ مین گردِش تہٕ یَتھ ہیٚکِو تُہۍ وٕچھِتھ کہِ رِستہٕ چھِ تَیار مَرژٕوانٛگَن تہٕ تیٖلُک مِکسچَر یُس مےٚ تۄہہِ آلرٔڈی ہومو سٔرٕو کَرنہٕ برٛونٛہہ ترٛاونَس پٮ۪ٹھٕ تہٕ بیٚیہِ چھِ یِم سٔرٕو کَرنہٕ برٛونٛہہ پرٛٮ۪تھ کُنہِ گردِش گٮ۪و کَترٕ کَترٕ ترٛاوان پٮ۪ٹھٕ ییٚتٮ۪تھ ہیٚکِو تُہۍ وٕچھِتھ تہٕ یِم کِتھ کٔنۍ چھِ گٮ۪و ترٛاوان پرٛٮ۪تھ أکِس گردِش چھِ یِوان یہِ سٔرٕو کَرنہٕ برٛونٛہہ ترٛاونہٕ اَمہِ سۭتۍ چھُ ہَنا مُشُک اَصٕل پَہنَس روزان تہٕ مَزٕ تہِ چھُ یِوان اُمید چھَس کَران تۄہہِ آسیو یہِ ویٖڈیو پَسنٛد آمُت تہٕ یہِ ریسپی کٔرۍزیو تُہۍ ضٔروٗر ٹرٛاے تہٕ میٛانہِ چَنلہِ بٔرۍزیو لول سَبسکرایب لایِک تہٕ شِیَر کَرنہٕ سۭتۍ دُعاہَن منٛز تھٲیزیو یاد اللہ حافِظ